الله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم الحمد لله الحمد لله الذي نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن سيدنا وسندنا وهادينا وحامينا طبيبنا وطبيب قلوبنا شفينا وشفاء صدورنا قرتنا وقرة عيوننا مطلوبنا مصوبنا وموجودنا وموجودنا ومقصودنا أعلانا أولانا وعاني دو دو زخطا دبام زاس قد غنا يوم الجزاء آمنت بالله صدق الله العلي العظيم وصدق رسوله النبي الكريم الأمين وعلى آله وأصحابه أجمعين اللهم صل على سيدنا محمد كلما ذكره الذاكرون وصل على سيدنا محمد كلما غفل عن ذكره الغافلون اللهم نبر قلوبنا بالقرآن اللهم زين أخلاقنا بالقرآن ونجينا من النار بالقرآن وادخلنا في الجنة بالقرآن وصلاتي كان سان شوني رزا خدا Yeah.
هدايا دفنا سادگی اسی زندگی وزا خدایا کنی جائے کان سارا یسکوری کان آسان تھد پائی داج دنس کیوں یسکوری کان آسان تھد پائی داج دنس کیوں تسکوری واری بیادو موتو سزا فدایا تسکوری واری بیادو سروتے پران رہبر انصاف نکال خان وزی سروتے پران رہبر پت خاند رسپیٹ اسیتو ظلم و مزا فدایا پت خاند رست دشیتو ظلم و مزا فدایا کن جائی کان سارا لڑ کمازی راچان کسکور کسک خوچان آئی لڑ کمازی راچان کسکور کسک خوچان یک جا یہ موچت الموت رفی سما فدایا یک جا یہ موچت الموت رفی سما فدایا جائے کان ساران رواج فضول خرچی اش زون بیکار شاید رواج فضول خرچی اشی زون بیکار شاید مشرب زنتی اشی گو روز جزا خدایا مشرب زندی
عشیگا روز جزا خدایا کن جائے قام ساران چشمو وچی سایلا گنہو دزان چھو کشمیر چشمو وچید جوانا گنہو دزان چھو کشمیر اشیت ناو چھو کرمو جن تو فضا خدایا اشیت ناو شکر مون جن تو فضا خدایا کن جائے تان چاران چونی رضا خدایا دفنا سادگی اشی زند کری وزا خدایا کن جائے کان ساران وصل اللہ تعالی علی خیر خلقه محمد وعلى آله وصحابه اجمعین واجب الاحترام امام صاحب مسجد شریف زعفران کالنی سمپورا محترم المقام عزیز من مولانا اعجاز احمد بلخی صاحب دیگر مہمانان گرامی میزبانان حضرات بزرگان دین و ملت نوجوانان ملت اسلامیہ عزیز بچو وعلیکم ورحمت اللہ وبرکاتہ فجزاکم اللہ احسن الجزا بے شمار حمد و ثنا شکر و تعریف اللہ تعالی سنجس ذات لا شریکی عدس کن یم وحدہ لا شریکن اشیت مجلس اندر یہ پوٹ جمع گسن توفیق عنایت فرمو حمد و ثنا پت بنین تو ہند تو میان طرف بے شمار درود و سلامن ہنز ڈل ادبن تو احترامن برذات اقدس احمد مجتبی حضرت محمد رسول اللہ صلی اللہ عرب پن طرف گزارش تو مبارک باد محترم المقام جناب شفیق صاحبس یمس میں گناہگار سے اخ نسبت یمن سبد وار کال بروٹ یہ بھی ون تمنا کہ عام پوان منا مذرات مگر اس بوزہ تم دہ تہذ زبان قال اللہ وقال رسول اللہ صلی اللہ علیہ وآلہ وسلم تو ام کی برکت سب سپدہ باقی نوجوان مز حوصلہ بلند تو ایمانس لگ ہے نویر تم ترہن پن وقت پہ ان مجالس ہند اہتمام تاکہ یم سان خاندر اندر خرافات گسان غلط رسومات گسان بدعات
گژھان یمن سارنٕے غلط چیزن بنہِ ہا روٚٹ ازروے قرآن تہٕ ازروے احادیث مبارکہ بوزنہٕ سۭتۍ. چوٗنٛکہِ تُہۍ سٲری حضرات چھِو ییٚمہِ کَتھِ نِش واقف کہِ اگر محترم مُقام جِناب شفیع صٲبن آسہِ ہا کٲنٛسہِ گٮ۪ون وٲلِس دعوت کٔرمٕژ تہٕ تیٚلہِ آسہِ ہا نہٕ مےٚ باسان ییٖتِس بٔڑِس آنٛگنَس منٛز تہِ کُنہِ جایہِ سیٚکھ یا لَس ترٛاونَس بعد یا لَہ ترٛاونَس بعد تیٖتیٛاہ آسن رِشتہٕ دار حق ہمساے یار دوس آمٕتۍ. لیکِن ییٚلہِ تِمو بوٗز کہِ ییٚتہِ چھُ وازو تبلیٖغ تِمو دوٚپ بہتر چھُ لیفٕے پیٹھۍ ہیٚنۍ تہٕ أسۍ گژھو ماز اللہ بَجہِ بلاے تل آزاد. چوٗنٛکہِ تُہۍ سٲری حضرات چھِو دانان عقل تہٕ بالغ، کم کیٚنٛہہ چھِ یِم بَچہِ یِم بِچٲرۍ وٕنہِ یَتھ وَتہِ پٮ۪ٹھ چھِ گام زَن گژھنَے یا یِم حَدِ بلوٗغیتَس چھِ وٕنہِ واتنَے. لیکِن مرحبا یِمن تہِ کہِ یِم آیہِ لولَن محبتن، چاہے ربٲنی سَمنہِ لولہٕ آیہِ یا سالہٕ کہِ لولہٕ آیہِ، لیکِن وٕنکیٚنَس چھِ منٛزٕ رٲژ یِم تہِ بِچار بیدار یا یِم ماجہِ بیٚنہِ کورِ یِم تہِ آیہِ اللہ تعالیٰ سُنٛد کلام بوزنہٕ خٲطرٕ تہٕ نبی رحمت صلی اللہ علیہ وآلہ وسلمن ہُنٛد حدیث مبارک بوزنہٕ خٲطرٕ. تہٕ بہرحال خانٛدرن منٛز چھِو تُہۍ اکثر وٕچھان کم کم خرافات چھِ گژھان، یہِ چھُو تُہۍ سارنٕے عیاں پانس برونٛٹھ کَنۍ. أسۍ مُسلمان چھِ سٲری عربہٕ پٮ۪ٹھ اجمس تام، اجمہٕ پٮ۪ٹھ عربس تام صرف کھوکھلا دعوا کران ہے أسۍ چھِ مُسلمان. ییٚلہِ اَسہِ مُسلمٲنی ہُنٛد ثبوٗت دِنٕچ وٲرۍ چھِ واتان تَمہِ ساتہٕ چھِ أسۍ گیٖدڑ کی طرح دُم دبا کر باغ جاتے. بہٕ دِمہٕ تۄہہِ نوجوانن، بُزرگن، دوستن، ماجن بیٚنٮ۪ن ہٕنٛدِس خدمتس منٛز پننہِ ذاتٕچ اکھ مِثال تہٕ بہٕ کرٕ پنٕنۍ کتھ شروٗع. ییٚلہِ مےٚ اوس 2010 سداہ جوٗن خانٛدر بروزِ برٛسوار، نِکاح محفِل ٲس شام نٮ۪مازِ پتہٕ مسجِدِ اُویسہِ کرنی اولڈ چھانہٕ پورہ سرینگرس منٛز، تہٕ حضرت مولانا مُشتاق احمد خان صٲب دامت برکاتہ العالیہ ٲسۍ نِکاح پرناوان. نہ اوس مٲنٛزِ رٲژ ہُنٛد کانٛہہ اہتمام سٲنِس قبیٖلس منٛز، نہ اوس کانٛہہ گٮ۪ونُک اہتمام، نہ اوس کانٛہہ ڈیکوریشن، نہ ٲسۍ خرافات، نہ ٲسۍ غلط رسوٗمات، نہ ٲسۍ بِدات. نِکاح پرنہٕ مےٚ اوس یہِ توقع کہِ ییٚمہِ ساتہٕ مولوی صٲب پانہٕ لاگہِ یہِ عمل کرٕنۍ، یِم تہِ مولوی صٲبس پٔتۍ کِنۍ چھِ نوجوان نٮ۪ماز پران، ییٚلہِ تِمن تہِ واتہِ وٲرۍ تِم تہِ کرن نہٕ یِم خرافاتہٕ کیٚنٛہہ، تِم تہِ کرن تی یہِ مولوی صٲبن ازروے قرآن تہٕ حدیث پننہِ خٲطرٕ رُت تہٕ بہتر کوٚر. لیکِن قسم واللہ اَدٕ یہِ اوس میانہِ خٲطرٕ دیٖن تہِ، مذہب تہِ، مِلت تہِ، بس مےٚ کوٚر تَنہٕ پٮ۪ٹھ یِم تہِ خانٛدر گٔے، چاہے تِم مےٚ دوس ٲسۍ یا ہمساے بٲے ٲسۍ یا بیٚیہِ کانٛہہ اوس، اَدٕ یہِ تِمن کرُن اوس اُنہِ کیٚنٛہہ، کٲنٛسہِ کوٚر نہٕ تَتھ روٚٹ کیٚنٛہہ، ہے مولوی صٲبس کیاہ ضروٗرت پیٚیہِ اَتھ اَمہِ قٕسمٕچ رنٛگت دِنَس، یا اگر اَمہِ سۭتۍ اکھ نوٚو رنٛگ سانہِ بٔستی منٛز آو، أسۍ تہِ کرو کوٗشِش کہِ أسۍ کرو عمل قۄرانَس پٮ۪ٹھ، أسۍ کرو عمل حدیث مُبارکَس پٮ۪ٹھ، أسۍ کرو عمل اقوالو آثارن پٮ۪ٹھ. نٔتیٖج درٛاو سُہ روٗد پیمانہٕ صرف میانہِ خٲطرٕ، سُہ روٗد پیمانہٕ صرف میانہِ خٲطرٕ، مےٚ چھُ یہِ پَنٕنہِ خٲطرٕ نِکاح چُناو. لیکِن عمل روٗز تٔتی، بہٕ چھُس اکثر بیشتر نِکاح مجالِسن منٛز گژھان،
خدا گواہ خدا گواہ بہ چھس وی ڈیٹے زیادہ دیوان نکاح مجھ آج انسان گناہ گار گا اریانیت گئی عام پرد مکلو شرم حیا یہ گو ختم مرد و زنن ہند خلط ملد گھن غیر مستورات غیر ماج بین کوئی بے پرد غیر مردن برون کئی کھلم کھلا یہ یا گیون وال سک رات رات ڈسکو ڈانس کر مے ون تو بھی سے بھی لا کن قران اس مسا قران پاک آیات مسا آیات کا دوا یہ کرن چھ جائز یا حدیث مبارکن مسا کن حدیث اس مز آمد آئی کرن چھ جائز مانچ نئی نئی رسومات نئی نئی بدعات ڈیکوریشن گو الگ اٹھ دہ پہ گیون ول عبادت یہ گھس نا سان خاطر وبال جان بن کہ ہندو رسومات لڑکوں وی ڈیمانڈ کرنے ہے کور مالس کم بہ یوتا یہ رود نی نکو یہ بنو کاربار یہ بنو بزنس ات پہ اخس چاروے ہوان ساول ہوان تیور ہوان مل اتھے پہ بنو نکاح کرنے باپا گھر گوبر مول گسان کور مالس شاہ دولت میس اولادس کی نیر نسا زمین زور کنا یہ بنو سوری خرافات اس میں کچھ حقیقت نہیں ہے اگر اس ازروئی قرآن تو ازروئی شریعت وچو تیل چھو اکس مسلمان پنن پان گرٹ کڑن تو پیر نچام تیل بنی وفادار نہیں نہ چھو یہ اپوز ونان یہ چھو سید شود لان مٹ پنن خاطر سو نکاح رو زاس دہس من میان خاطر دتوئی مسجد مز پہ نکاح ساروی پر با جمع شام تہ خوتن تہ پورک تگی درود سلام تہ واز تبلیغ تہ بوز نس کا مزرا نوس نوس انمت اس گیون نوس انمت نسنے نہ گئے حکت نوس مز لاگی نوس بدعت نوس غلط رسومات لیکن خدا کا وا سرود مبارک سے ربانی سب نیوت خاطر باقی شہر کے نکاح مستی کرو انسان چھ مند چھان کی بکوت گس دعوت نو شاید آر سے کس کی دون شاہن گس مگر گس ہر کیا کر اگر بل ایمن خاندر کے دعوتن پھیرنی بھی ہمیں قسم والا قسم میں شریعت دعوت کیا وان کیا وان لیکن میں کہیں جاتا ہی نہیں وجہ چھو یہ یا چھو انسان اس پانن ایمان کو نہ چھس پنہ اچھ زالنے نہ چھس پن مسلمانیت ختم کریں نہ چھس پن ضمیر ہو پٹری پہ کن تیل چھس گھن کن شاید آپ لہذا ان گزارش آپ کے نہ تہ خاطر اس پنس پانس ونان اس مسلمان قانون چھ خدا سن قانون چھ نبی سن اور صحابہ کرام ائمہ مجتہدین اولیاء کاملین سلف صالحین پکان پکان آئی اس طریق پکان پکان اس تو چھ سوئی طریق اپنا غلط چھ غلط صحیح چھ صحیح صحیح اس میں سے فائدہ آپ چھ انسان اس روزان دل صاف نہ کر نہ غلط بے چھس پگا اخر اس میں روز مزوری لہذا پنہ ماج پنہ بین پنہ کوری رات رات خاندرس مز غیر مردن سیت نتنا ہونے ایک مون علمدار کشمیر حضرت شیخ العالم شیخ نور الدین نورانی رحمت اللہ علیہ فرموک یت شای درگاہ دمام وزان آسی تک شای شیطان رزان آسی چھنے آسان اور دو بروٹ آسان بچارن ہمسائن کاتن تھاون اینت کنن برن ہے وین لگن ڈولٹ آسان سانو ماج بنو کورو زنگن تھمس اور دو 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 برو تل مرش کر اچھ میں رہ رہا تھا جس کو کرو کت قران اس میں لکھت کمن حدیث میں لکھت یا تو شاہ استغان پڑھ نہ تو چھنی نا ہنجار قوم استغان سمجھ تلاس ایکس ماج یا بین اگر بہ یمن پرس بہ کر بے ادبی بہ دپک تو ہمس شاہ کا عذر شری بدر تہجد پڑھ اک موج اک بین سوز میں کاکا سے پوچھس پڑھ
نوجوان وچھو تو مزاق اچھو پاس نماز با جماعت پران اچھو تحجد پران تحیت الوضو پران نماز چاش پران نماز اشراق پران بس اول پہ آخر ساسن خدا سند کی بات میں ایک اس کہونیت یہ کوشش پر رابط سمیر کی بیٹا میں لہذا ضرورت اس بات کی ہے ہم اپنے ماضی کی طرف لوٹ جائے اس کت آئے اس کیا چکارن اور آخرت اس مز پہ اس حقت ناحت جواب امیس شاعر مشرق علامہ اقبال رحمت اللہ علیہ فرماوان بارلہ خدائی بارلہ خدائی یل میں حساب ہنچ وہ گیئے نہیزن حساب نبی سبز بروٹ کے کی علامہ اقبال کو ستپانی اعمال بچت شرمن دفن کائنات اس نبی اس بروٹ کے اور دفن کائنات نبی میانی امتیا سے کیا کرمت اعمال اس دفن چنی کی تو اس کا تنپت کمانا بچت نبی اس امتیا عرض شم یہ کہہ کریں یم سری خرافات تو شو پانتے پڑھا لکھا اگر یت موج رز کا ضعیف سے ضعیف تر حدیث کنی کتاب موج شو پھر سے بھی اللہ یت موج رز سے رز پر تبلیغ بوزن بوزن تم کتابی ہوں ناو ہوئیں تو میدی تو حوال بچ ساڑ اگر مرد اس امجی موج لگت پوس دنڈنگ جویز شو کنی حدیث از من قرآن کس کنی آیت از من اک آیت یا اک حدیث دیتا گوار اگر رات اس مردن زنن خلط ملت کرے ڈسکو ڈانس جویز اگر کنی قرآن اس مرد کنی شای آیت چھے یا حدیث اک حدیث اگر کرے تو پھر ہم ایسے اعمال کیوں کرتے ہیں یمن ثبوت قرآن سمجھ یمن ثبوت چھو حدیث مبارک نمبر گو اشتر خاندر قرآن کران خدا تو نبی ناراض کران ماذا ماذا امیش آکس صاحب آخمانا دبان انصاف نکاح لکھان ویزی ایسی روٹ قرآن رہ کر یہ نکاح آسان لکھیں تنساب چمانان ہے قرآن چھنا مہر دیوان خاتون تنساب چھ ڈیمانڈ گس ہے میں چھو ڈائری انہوں ڈائری بھیرت گیرے کوئی نکاح چھو میں پھرمی لڑائیں چھو لائی مصبہ رس پہ قرآن چھنا دیوان قرآن ان دیتا مہر ہی ہو امیس چاہیے کوئی دیتا نہ پانس نماز امیس چاہیے کوئی دیتا نہ پردے امیس چاہیے کوئی دیتا نہ زیو سمجھے کاف کرو امیس چاہیے کوئی دیتا نہ شرم دہیا امیس چاہیے کوئی دیتا نہ حوصلہ دائی امیس چاہیے کوئی دیتا نہ بیکار دی عزت تہجد دیتنس نہ نوافل دیتنس نہ تلاوت کلام اللہ دیتنس نہ یہ ساری چیز مشروعیت چیز پنی مطلب خطر ایک چیز اتھاپ دیوان انصاف نکالے خانویز افسروٹ قرآن رہبر پات خاندر اس پیٹ تو ظلم مزا خدا ہے ہمسان کو مولوی سبز بچارس اجتماع شاہ آوان کیا مانی ہاری ہم جو جائزی رجوائی دلائی گیا اس کا رام تو دائی خارے پانچ لاش پس آسان مولوی سبز ان پانچن ہاتن شین ہاتن یا ساسس پر لڑے تو لازم ہے یوشی نہ ہوئی دی اگر کام ہوئی دی جادر آتا کیوں کام ہوئی بہت سے میں عزیز اس میں گیرے وانا ہے میں پر اوہتر نکاہ رات رات امبر جان سے پیمی نکاہ مائلے ساکھ پارے تریلشت بار ساس روپی لکھ پی مہر کام مہش ہو اصل چھو مہر چھو بٹی ہو تقریباً آشن پانچائی پانچائی لکھ لگمی دنوانی گرن خاندرس کوری مجلس پانچ لکھ گبر بلنی تو نارم پانچ پاس کس گئی دہ لکھ تریلش گئی مہر کس گئی گئی تروہ لکھ اس میں نارم لگانا تروہ لکھ شاہ تروہ لکھ لکھ خاندرس میں نے ساس اس پڑھ گو کالا ہے گئی حتا ونڈی تو ایشی زور پہنچ ساس تک اس کرو کوئی صاحب دائی کھر رہی ہے خدای تیرنے ہوگا گا یہ میں درزگاہ خود رہا پتا جسا تو زدری حد میں درزگاہ چھوٹا گنجوائے آپ لوگ خود دیکھتے ہیں تو چھو پانی مارا کچھا مسجد سے انجاز بہت ست روپی ہے حتا چھا خرچائیت پندہ لش شرح لش وہ لش خان درس آنی مسجد سے انکی پانس ہے اس سے کیا جگہ ہوئی چھا مور مول مرنس بنا لگا اس مسلمان من عالم خدا گواہ چھو وادن یوان ودہ انسان سینت سائٹی ہے جامن دیئے چھا
یہ عالم خدائے سنجن وطن من دن خطر چھس کڑ لگا تم سات چھسن نون زخمن پیوان یہ اس گیون ویل سائسن دی منیش بوت اخ شش شیر ساس روپنی گیون ویل راتس گیونس منیش بوت اخ شش تر ساس روپنی گیون ویل گیونس منیش بوت اخ شش وو وو ساس روپنی گیون ویل گیونس منیش بوت اخ شش اردا ساس روپنی گیون ویل گیونس یم چھ سانن بستین من خراب یت علم دار کشمیر فرمو یت شاہ درگاہ تمام بزان آسی تف شاہ شیطان رزان آسی تی آسن کنان جن آسی بزان توی صاحب بلای سوزان آسی ہر چھ تٹ وزان ہر چھ طوفان یوان ہر چھ کہر کسان ہم چھ سانی عمل تسر یور کسان اور چھ تٹ وزان لہذا پنی خاندر پنی نکاح بنائیو تت پٹ تت پٹ پس پٹ عالم گشت منور شفیق صبر گو دلس مز خیال مے ست اخ نسبت اٹھن دن مز تو چور لٹ پانچ لٹ فونس پہ کت کر یا ہفتس مز اک لٹ تو بوت ہاو نہ بہ بدلا یہ مجلس ادی مابر رام اگر تہ واضح تبلیغ گنٹہ کھنڈ فرمو ورنہ کا ایسا مجبوری کہ پن پن آرام ترائے نندر ترائے دہس آئی تھکت پکت موزر دہ کرت آئے ونکن بیہ تہ لکن سی ڈپینڈنگ کھڑا خدا سند نبی سن کلام ہیت قومس گروی ناو گمس یہ گھس کن جودی پہاڑس پہ قرار کر ضرورت امی ہز کہ گھو عملی طور تیار کریں وم خرافات کر اللہ تعالیٰ فرماوان قرآن پاکس اندر ترم سپار سور نازیات آیت نمبر ستر ارتر تو کنتجی یہ تر آیت کے میں تلاوت رب العالمین فرماؤ فَأَمَّا مَن تَغَى پس یم نافرمانی کرمز آئیس یم نافرمانی کرمز آئیس یم نا چیزن یم چیز میں بیان کر امن چیزن مز یم نافرمانی کر حتیٰ کہ یہ کت روزوں من یہ من ہو پرد تھوت تلے پت تھی پسند یہ تنو یا مت یہ تنو پسند یہ نو ویل اینڈ گڈ یہ نو پسند میں گھس واپس دینی کت اچھ بستی تم تم یہ کرایس پہ بہار ان سانن کورن تم برابر پھیکن تر تھان ماز لاگت یل زن ات پہ اخ اٹ ہور ماج یا بین کور نور کھوتمت یہ ہن ہاون چھ غیر مردس حرام حرام کام کر حرام کام ویل پھیکس تام کہ سی بین یا سی کور پن نر اکس بہارس ماز لاگنس خاندرس تاون تمن لوکن یم نت پرسان تلن کس مول تو کس مول تت گرس خاندار کر وہ سارا کام حرام ہے اس پر لانت سان بستی بروٹ ماج بین کور نیران یل خاندر اس کر مے پان وچ خدا گواہ برکہ ہن دیت تیز یہ امام صبح تہ پتہ تہ تہن حضراتن پتہ برکہ دت مہرین کڑان کوئی اس کا چہرہ تک نہ دیکھے آج دیکھ حال کیا مند چھان انسان وی لگت نا تاون تہد اس سہل لگک مصیبت نکاح پرنش نوان لگ نا ثکرس وی تو پڑ بچاؤ پن ایمان لہذا علماء لیکھان یتن کان یار دوست تہ دعوت کر دعوت گھس رد کر یہ حدیث مبارک یم دعوت کد ازیت اللہ رسول تم دت عزت خدایس تو رسول خدایس یم دعوت کر رد مگر علماء لیکھان یتن دعوت مز یت خرافات آسن یعنی ناچ گانا ڈول باجہ آسن خرافات آسن فضول خرچی اسراف مرد و زن آسن یکوٹے سد دعوت گھس ترک کر تک گھس پن ایمان بچاؤ تو چھو تیل تر زمرس مز یوان کی رب فرماون فأما من طغى پس یم نافرمانی کرمز آس یم نافرمانی کرمز آس کمن کمن چیزن من گھس نافرمانی خیال تھا رب العالمین فرماون بہ پر آیت یوتن بی ون بہ لفظی ترجمہ دویم سپار سورہ بقرہ آیت نمبر 78
ولا تاكلوا اموالكم بينكم بالباطل ولا تدلوا بها الى الحكام لتاكلوا فريقا من اموال الناس بالاسم وانتم تعلمون. رب فرماوان پان وی ازو اخ اک سن مال ناحق کھوان کی بے ازو پن مال حاکم تام بطور رشوت نوان کی نزو ات رشوت مزم یارس کران تو چھو سوری حقیقت حال زانا یعنی یم نافر یم کنس ظلم کور چاہے زمین کنال کھونس یا روپی ساس کھونس یا روپی دہ ساس کھینس یا کار چیزا کھونس ایم کر نافرمانی شبش ایم کر نافرمانی یم رشوت روٹ یم رشوت دیوت یوس ات رشوت اس مجم یارس چکنا یم گئی ترنوائی نافرمان از دربار زاگ پاک حضرت اللہ جل شانہ ارسطت زہد کنشید رب العالمین بیان کران یا ایہا الذین آمنوا اتقوا اللہ وذروا ما بقی من الربا ان کنتم مؤمنین فإن لم تفعلوا فاذنوا بحرب من اللہ ورسوله. بدن تھوڑا تو ذہن نافرمانی کمن کمن صورت المسجد گسان خالق کائنات بیان کران اے ایماندارو سود مأسو کھوان اگر تھی ایماندار چھو سود گو چھوٹ مانے ون بہ تہ بم کس روپیے ساس وزم یہ ونس اتی مے دی ذ پندہ دہ ساڑ بہ شت بہ دمے روپیس دہ ساس رتس مگر ساڑ بہ ساس کمے بہ پھٹس پہ واپس اس ات یہ زائد پونس یہ گو سودس من شمار رب فرمان پان مہ ازو نا سود کھوان کی اگر تھی ایماندار چھو ون اگر نا تھی یہ کام ترو کی تیل تھی فإن لم تفعلوا فاذنوا بحرب من الله ورسوله تھی چھو خدایس نبیس ست لڑائی کران گو یم سود کھو یہ چھو نافرمان شباش یہ چھو نافرمان ام پت اللہ تعالی فرماوان شیم سپار سورہ مائدہ آیت نمبر 38 وَالسَّارِقُ وَالسَّارِقَةُ فَاقْطَعُوا أَيْدِيَهُمَا جَزَاءً بِمَا كَسَبَا نَكَالًا مِنَ اللَّهِ وَاللَّهُ عَزِيزٌ حَكِيمٌ. رب فرماوان چور کرن وول مرد استن یا چور کرن واجن خاتون استن شریعت مطابق گس امس ثٹن اخ اتھ یہ امس خدائی سند طرف سزا یس کام ام کر یس کام ام تو من جلسن ولسن مزنا کی نوجوان جذباتن یمن لائن یہاں کیا چلے گا پہ بڑ پہ ونان ساری نظامی مصطفیٰ اتس بہ پہ ونان اگر وہ یہاں چلے گا اخر چلے گا اگر وہ نظام یہاں پر چلے گا اخر پانے گلے گا اگر وہ نظام یہاں چلے گا خدا بہتر جانے گا کیا ہو جائے گا گو یہ سور کر پت یہ کس سور اس کیا آسی یہ بنو نافرمان از دربار حضرت اللہ جل شانہ ام پت اللہ تعالی بیان کر ستم سپار سورہ مائدہ آیت نمبر 90 یا ایہا الذین آمنوا انما الخمر والمیسر والانصاب والازلام رجس من عمل الشیطان فاجتنبوه لعلکم تفلحون. اے ایماندارو شراب چون زار گند بت پرستی اختیار کریں یا قسمت ازموئی پہ زمانے جہلیت پہ تیر اندازی کریں یم سارے کام چھو شیطانی کام مگر یت محفل مز اگر تو یہ کت بوزیو سون کل چکان آج سو یہ اخبار لکھان سری نگرس مز ریت برونٹ زریت برونٹ ترت برونٹ ہے تقریباً فی دہ شہر سری نگر من ژتجی ساس شراب بوتل کن ژتجی ساس شراب بوتل سری نگر من دہس کن
مسلمان توشا کرت چوان زار گندان پن دولت لٹاوان لہذا یم شراب چو یم زار گن یم بت پرستی کر یم قسمت ازمائی پہ تیر اندازی کر یم ساری بنی نافرمان از دربار ذات پاک حضرت اللہ روح فرمان پن دامن بچائیو تہ لگو نجات ام پت اللہ تعالی بیان کرا نئیم سپار سورہ انفال آیت نمبر 7 یا ایھا الذین آمنوا لا تخونوا اللہ والرسول ولا تخونوا اماناتکم وانتم تعلمون اے ایماندارو مت کرو خدا سب نس نبی سب نس امانتس خیانت ونیو یم سات اس خاندرن مز ظلمک مز چھ تلان تہ بوزو وی تمہیدس مز بوزو تہ کم کم کام چیز کران یل تم کام کرن یل ونیو اس چھنا خدا یس تہ نبی یس عزت دیوان مسلمان پر دیو حز میں جواب تہ چھا دیوان پت کیا دس بی یم سات دیوان یہ فرماوان اللہ تعالی لا تخون اللہ و رسول مکہ خدا سب اس نبی سب اس امانت اس خیانت بے اگر پان مو تو یہ امانت تھو یہ مت اجر خیانت کران کی اگر تو سر حقیقت چھپان زانا ام پتہ اللہ تعالی کران بیان 15 سپارے اندر سورہ بنی اسرائیل آیت نمبر 23 مس لا تقربوا الزنا انه كان فاحشه وساء سبيلا بدکاری نزدیک مگشو یشو سال می خود غلط ما یہ بدکاری یشو برو ما یشو سٹا خراب ما خود قدر لہذا پنن چشم پنن کان پنن ذہن پنن ضمیر خور نہ پٹالے تا بچائی برائی کر لیش یم برائی کر یم بدکاری کر یہ بنو نافرمان از دربار حضرت اللہ ام بات اللہ تعالی بیان کران وقرنا خاص پر جو جو وقرنا فی بیوت کننا ولا تبرجنا تبرج الجاہلیت الاولا یہ ماج بین اور آسن اتنا سی بوزان تم بوزن میر کاپشن کے اس قرآن مجید رب العالمین فرماوان مسلمان ماجن مسلمان بینن مسلمان کورن خطاب کرن اللہ تعالی کہ تُہ ایسو پنن گرن مز با پرد روزان زمان جہلیت چن کافر تو مشرک خاتون ہن پٹ ایسو نہ تُہ پنن پرد تار تار کرت نیبر نیران پنن شرم پنن حیا ختم کرت ایسو نہ نیبر نیران کہ اس پر زمان جہلیت اس مز کافر تو مشرک خاتون اس نیران تل سا فی سبیل اللہ میں دیو بکس کہ تُہ جواب کمس مالس چھ یہ غارت گسان کمس ماج چھ یہ غارت گسان کمس بوئس چھ یہ غارت گسان یل سون ہمشیر چھ نیران دکت چھن آسان ولمت مفلر بدل گردن مس چھس آسان پریشان بتس چھ نیران میک اپ کھار کرت قران حدیثس ماز اللہ لتمنڈ کرت ام پت چھ نیران نہ چھ مول کیہ بنان نہ چھ موج کیہ بنان نہ چھ بوئی کیہ بنان لہذا سانی کر چھ تن سات قران حدیثس جنازہ آج سانی کور سہ لباس لاگان سہ ٹائٹ لباس لاگان کہ قسم اللہ چھ انسان دپان اے واہ بہ کیاز درایاس بازر اشنا ماز اللہ قرآن مجید کم قانون ختم کران پنو گھر مز اشنا تعلیم نبی پنو گھر مز نبر کڑا بلائی تش دو خود زیادہ نوان بلائی تش دو خود زیادہ یوان میں کور واریان شاین اکھ کا خطاب کہ پنن ماجن بیرن کورن ونیو با پرد روزیو پنن گھرن مز اگر یہ کیا عاشقاں تو ہی مز یا یہ ماجو بیرن کورن مز کاکس سلیف سوز میں لکھت بکر مرحبا تا آفرین تیمس بکر تہندس ات بیکارس اپریشیٹ تہندس ات حوصلس مول چھ نیران دکانس پیٹھ سین نیبر کڑت آز اس نا سا بہمی رزلٹ یورے نا تا نفر زور بہت آز اس نا بہمی رزلٹ اچھ وہ بیکو ہے چھ دماغ سے شاید سا بچی پرا دراصل چھ مس یہ آسان الٹی چھ مس یہ آسان پیارا
أمس چھ گرِ یوان قرار کہ دپان یہ کتن دن بہ یہ گو بان پیٹ پہ آز اوس نا بہمی رزلٹ اتہ اکھا وتا اے تیتی اوس پور پر صاف سائی رائے پاس بیاکھا وتا اے میر کو بہمی پاس میانی مطلب گریجویشن کری کمپٹیشن چھ کور مالن منتنس اس پر نہ ہو کور مگر ہفت ہزار ہفت کور مالن بہ کیا کر تو اس کار بوچھ مان کور مول کون کور مول چھ یمن ان مان پیٹ پہ میر کور چھ تہجد وقتس وتان تم پتہ دہن بوتن ہوشار کر یہ چہ تو گئی ون بہمی کور پاس تو ہے می درائی پاس چھ ہے می درائی پاس پند ہے می درائی پاس یہ کیا تگی نے چہ ون میر کور چھ صبحن اس وجت قرانی مجید اخ سے پار تلاوت کر یہ کیا تگی نے ون میر کور چھ تہجد پران پاس نماز پران اور بے چھ فاطمہ زہرا سن اس اسوس پہ عمل کر عملی جام لگ مہجن کور تے دار جی متلا گواہ دی ہم نے جو اسلاب سے میراث پائی تھی سریا سے آسمان نے ہمیں زمین پر دے مارا لہذا غور طلب چھ یہ کت اس ہمو یمن پنن گرن سام سانو گرو مز وچ قران اس حدیث جناز نیا اللہ تعالی ام پر فرماوان شاتویم سپار سورہ حجرات آیت نمبر 12 ولا یغتب بعضکم بعضا ایحب احدکم یاکل لحم اخیه میتا فقیرتم رب فرمان تو مے سے پان مے اخر سنس غابت کران کی یم کتھا اس نو تو برابر بہر تھپی پٹ بیوان یت مچھ شور شرابا یت مچھ مانجر مانجر کی یت چھ تیمے بیچارے آمد یم کات بوزنے آئے آمد کات بوزنے خاطر ہے سب دی مسائن دادن دوا بوزن اللہ تعالی معذرت سب دی یم مسائن دادن دوا یہ مطلب یہ مقصد خاطر اس آئے اخ مقصد اس مز گسو اس کامیاب اس چھ یہ توقعات یہ امید یہ نیت ہت آئے کہ ہر معذرت گت اتے پٹ خدا سند یاد اس نبی سند یاد انشاء اللہ کوتا بہتر گیا لہذا شام نہ شو تقریبا شام تو خاطر میلا گنڈ کھنڈ عیالس مز بہنس گھر کن خاندارن چھ میلا اگر نہ شام خاطر تو چھ خاطر پتہ میلا یہ میں بعد وقت آسان کھون ایم روڈ چھ کوئی اور گھر بو میرا گنڈ میلا اگر یہ گھر خاندار وانی پنس عیالس تن سو کوری یہ موبائل کر پان تلہ زون و میانے گوبرا چشمن ہند گاشا یہ موبائل کر بات تس یہ ٹی وی کرو تا دو منٹن بعد اس تے کیا چھ وان دپے باسا من ہو خدا اس تے نبی اس کات میں کیا ٹو مار وان گیری گھرو خاندار ترہن دوہن تر ایت وانی ترہن دوہن تر ہو دی اس وانی وان اب گرس بنیا ہدایت کہ یہ گھر روز بے ہدایت یہ بنی با ہدایت گھر یم کرن پگا لکن تے گش اس شامن بیت اما پھلے کیا کو ایم کٹ اون ہتا دکان چھس بڑ چلا امس گوس نہ یوک چالو ہے گبر زدرے چھ زینا اولاد زدرے چھ اس اس من کھس گابت کران ات فرمو قران زن چھو پنس موج میتس بوئے سن ما صافان تو چھ کا فکر دا گو یم گابت کر یم بے پردگی کر یم شرم تو حیا کن اور یم چانس چھو یم شراب چھو یم نشیلی ادویات کے یم زار گیو یم بت پرستی کر یم چور کر یم ڈاکت آئے یم امانتس خیانت کر یم بدکاری کر یم رشوت کھو یم سود کھو یم ساری چھ بنا نافرمان از دربار حضرت کچھ اللہ تعالیٰ کیا فرماون توجہ تھو مے کن چائے تہ چیو مگر کت بوجھو میری تو دیو از زیادہ پام روحس غذا جسمس جوت اس واریا غذا از دیو تو روحس پنس غذا سونس روحس کیا چھ کام کرے رب فرمان پاس یم نافرمانی کرمت آسی یم نافرمانی یم نے چیزن مز یم میں بیان کے یم نے چیزن مز زیادہ نافرمانی گتا یم نافرمانی کرمت آسی وچ امس کیا چھ پت گتا وا اخر الحیات الدنیا تمش اندرم کہ نمازی بدلان یہ دفعہ کیوں اخر مود مکلو اے کریو اوشال آراما دنیا پت کتیمو بے کھیو چھیو یہ وطن بہن شنگن آراما یہ ہے چھ زندگی بدلو امس اندرون آخرت گو مشد ترجی کات نش دنیا یہ چھ دنیای دل دل اس مز پسند برابر یوتا امس اسرائیل چھ شادس پڑھ واتا بوجھو کت پوچھ پسند دنیای دل دل حجت الاسلام حضرت سیدنا امام محمد غزالی چیئے واقع پانی کتاب میں نقل کرا نزوت المجالس صدر علامہ عبدالرحمن صفوری شافی صاحب نقل کرا
حضرت عیسیٰ پیغمبر علیہ الصلات والسلام درائے اکہ دو اوتا سفر کرنا پڑا پیغمبران شان ام درائے سفر کرنا خاطر یہ گام نبر درائے یہ سمکھو اتے شخص اخ یہ بچار اپنی پکان وہاں کرو پان میں الیک سلیک یہ دونوں رلے ہے چکر گسن میں گسن فلن شاہ ہے چکر گسن میں گسن فلن شاہ یہ رلے جسے والے یہ کوٹے پکو کتھا کتھا تھی کرو سفر باش سہل تا آسان ام درائے دونوں دو گو واریا سیر عیسیٰ پیغمبر لوگ ونی دوپن یا حضرت کیسا کرو تناؤ یہ گٹن وٹن مترو گنڈ بچ لگ بولے یہ آب ہانا تہ نزدیکی کی کھیو یہ وہ پن گٹن مترو گنڈ عیسیٰ پیغمبر اک چوٹ سوت اس بیاکھ اس یہودی امس آس گٹن من زوٹ ام دس ڈیکس سن دن ہے بہ کی رلوس امس ست یہ کھی یہ چوٹ پانس بت کھم یہ چوٹ پانس پت بچے مینی اخ نتیج درو یہ پیو مین سی شریف یہ گو امس دلس ناگوار پہ مگر علماء لکھان عیسیٰ پیغمبر علیہ الصلات والسلام درائے نزدیک اس دریاو یمن اس تریش چھنی ضرورت یا دشت پاک پٹھراونی ضرورت یم یل دریاو اس پر گئی دشت پاک پٹھراونی یا تریش چھنی یا کلی مبارک کرن خاطر اور آئی واپس او تیل وائد اما چھوٹ چھکم چھوٹا گاب اک چھوٹ کھے عیسیٰ پیغمبرن پانس بیاکھ کھے ایم یہودی سائتیم تریم چھوٹی اس رول عیسیٰ پیغمبر وٹ بیسے نیون سا یہ چھوٹ کود گئی ایم جو دور جواب دو پن ابندری ببندری شوٹر چھن پتا چھوی خبر کیا خیال چوٹ بچا سوئی سوئی آپ کے رچے تناور بیاکھے میں نہ جانے چھے کیا خیال چھوی نہ جانے سے کیا ذہن چھوئی تریم چوٹ آسن ایم ہائی قسم تو قرآن تو پر نحض میری چھانا اما ایم درائے سفر کران کران بروٹ گئی پکان اور چھو آما آپ پکان ایم سن چشمن گاش عیسیٰ پیغمبر شس آلو کران دیا آو نزدی پام پیغمبران شان تر عیسیٰ پیغمبران پنن دشت مبارک یہ ڈولن سی من آما چشمن ایم بد کرن دعا تو ایمیس آما حس آو ایمی ساد چشمن گاش اللہ کیا کچھ موجز عیسیٰ پیغمبر وید دوبن اے یہودی ساتھی تمس خدا سن چی قسم یم چ میان دست پاد ست موجز ہاؤن کہ اکس آمہس آو بی گاش واپس ون تمس خدا سن چی قسم سہ تریم چوٹ کود گئی ایم دوب دوپن اہن ذہ کی کر شوٹس مینگ پریشان چی مے تی ون تریم چوٹ آس نا زی چوٹا ست اک کر چ تناول تو بیا کھی مے چی چی خبر کیا خیال تریم چوٹ چھ نی مے مگر عیسیٰ پیغمبر تن کی ونان ام درائے بروٹ پہمت ام وات دور اکس جائے بت جنگلی زمین جنگل یار کل بروٹ اور روز کٹ پکان امس بچہ پت پت عیسیٰ پیغمبرن کور امس بچس آلو روز کٹ ہندس بچس آلو یہ بچ آو دوران دوران عیسیٰ پیغمبرن روٹ ام پت کورن پیغمبرن شان پٹ زبے زبیر مکلو کرت نارہانا زاج اور لوگوک ماز بزن امس یہودیس دوبک یہ ماز گس تیار یہ کھون مگر اڑج پھٹ روز نڑج کرو جمع اڑجی جمع عیسیٰ پیغمبرن تل آس مبارک یمن اڑجن کن کورن اشار کم بزن اللہ اے روس کٹ ہند بچے وت گس کھڑا یم اڑجہ آئے وٹن یمن گو ڈانچ کھڑا پتا ماز اور ام پتا مسلم تو روس کٹ ہند بچ گو بے کھڑا یہ گو بے برابر جنگلس مل تو رلو پن ماج سر عیسیٰ پیغمبر وت امس یہودیس دوپس امس خدا سن قسم چی یم خدائن میان دست پاک سے یوت موجز ہاؤن
کہ اون یروش کٹ اون بج تم پت کور زبے تم پت شور سمبول پت بوز یماز پت کور تناول اڑج کر بی جمع یمن دت حکم یروش کٹ اون بٹ و بی تو ایم سی خدا شون قسم چ مان تریم چوٹ پود گئے دوبن ہتاس کیا ج کور تھس پریشان چے می ادی ور می تریم چوٹ چھن شورٹ ہس نش کے اکھے چے بیا کی می تریم اس نے کے ایسا پیغمبر درائی بی یم و بڑ جیل چھو کی شای اچھن نچ قدر نچ ناو نچ کان ہاؤس بوٹ ایت نزدیک کون چھو ایم سات ایت ایسا پیغمبر ویت اوت مگر جیل اس چھو تارون اپور تا اپور چھو گامس مز گسن ایسا پیغمبر پنن مریدن نش پنن امتین نش متوسلین نش متقدن نش یم ویت اوتنس اچھن ناو نکشتی نہ ہاؤس بوٹ نکار چیز ایم پت کر امس دوبخ امس سائل از بس کار تھا ایم کر تھا ایسا پیغمبر سنجز دامنس مگر تاریخ چھ گوائی دیوان ایسا پیغمبر تیر آب آب پیٹ برون برون یہ سائل در دامنس تھا کرت پت پت یہ جیل یمو پار کر یم چھ نظر دیوان یہ دن تل پیدن تیچھون آب لارو مت کے اپور یہ روائے ایسا تھی دوان تم سے خدا سن چوئی قسم یمی یوت موجز جہ ہونے کی اشتر دنوائے آب پی وان تریم چوٹ کود گئی تی تریم چوٹ گئیم کھے ایم وان پی دوبون ایسا پیغمبر ابندری بابندری شوٹ اس چھر پتا آکھے اچھے آکھے میں تریم چوٹ چھے بول خیال خیال تھا یہ دنیا گلازت کت پوچھے انسان اس اللہ دوان لے ایم پت کر کون ایسا پیغمبر ایلے گامس کس وائے ایتے سمجھ چاہن وائے یہ مکوٹ بڑا خاطر داری ایسا پیغمبر لو محبت پیار الفت ایسا پیغمبر اترو آرام پات کن آسے مبارک تھو شاندس پر ہو اس نے دن نیم کھان بیت تو پن ہے شوٹھن ایک لوب کار ایم دس آساس تھا بھی ایسا پیغمبر اس پہ نندر ایم دس آساس تھا بھی یہ چوکی دوریو گاؤں اس مزے کی شاید ایم دس ان کریک تم نے خلوکو تو ایم از مار چکا یہ اس مرد چھو زند کرن بجم مرد زند کرن ایک ایک جماعت آگ تو کہ مرد چھو زند کرن کیا البتہ اشو یہ کہ گاؤں زود ایم سے سردار چھوانا یہ چھو مرد ورد کیا البتہ شاہ طلاب طلاب چھوز پھسان ہم اس وقت یزکار بیمار حکیم یم ڈاکٹر طبیب ساری گئی ناکام وہیں کرتے کیا سا ایم اس گوز بانو شفا ایم دو کہ یہ گئی خوشت کھیل تو یہ ہون کچھ ایم کر کام یہ لیے اوت اوت ات دربار اس مدہ مشروع کو شاہ طلاب طلاب خزان دو پھر تھائیو نظر بکت پڑھ کرن ٹھیے ایم تل آرس دب یا شاہ دب بڑھ چاہ کرت یہ وولن ایمیس سردارس کالاس اتا اوز تو ایمیس شاہ طلاب طلاب خزان یہ مکلے ہوئی سید انہ للہ و انہ یلی ہرائی گو تو اپنے کیا ٹھوئی لیو تو ایمیل تاولی وہاں اترام بھی آسل پڑھ زندہ وائن نہ روزی پھر دھوت کنی نہ روزی پھر دب کنی اس آج سے دیوان دب کم بزن اللہ اور بے دب کم بزن اللہ یہ پانچ دہ منٹ گئی ایک بہت وراٹ نوجوان تھوئی مس چکنا چور کرد ہڑی بسلی تھوئی مو امس ایف کرد امس تھوئی مو اینی مر چانو سمت رفتار یہ پیو بیچار وائن وہ ساری کے بیر وقت بکے اشو توی گام جوڑ زید یتوی اس بابن کھوکوس توی جائیتی مگر یہ امتھو سجی پوئی لہذا گام گچو جمع یہ مس دیمو پھلانی مادان اسمان پوئیس ایسا پیغمبر اس لوگ علم نبوت مطابق پتا اللہ تعالیٰ سنی عطا سے ہم گئی کھڑا ہم آئی دوران دوران اپنا دانس بات تیار چکے رائزی دن در ایمس لگی پھوش ایسا پیغمبر اندس کی رکھ لوگو تا کری اتا یہ تروی ہنیا تو ہن بادشاہ گئی زندہ کرے میں گو تو ہن بادشاہ گئی زندہ کرے میں کہوں اس آپ پیغمبر یا یلت راؤن یہ موروٹ آسے مبارک واپس بادشاہ حضرت سردار زیری اوتن آسے مبارک سے کم بیزن اللہ یہ بادشاہ گو کھڑا نچو دود کن تو نچو دار کوئی ایسا پیغمبر وی دے تو بیسے یہودی میوان پاسی اللہ تم سے خدای سے دروی چھئی یم خدای انتے میانی دشتی پاک سے یوت موج سے ہو دائی کہ چاک پاسی کوٹ پہتے واپس وان تریم چوٹ کود گئی تو پن ہتا زکت کھیر شوٹ اس میں گئی چیب پریشانی حال کرتا یوتا نمی چاسی سفر کر یوتا لوتا سے مصیبت شوٹ اس سے کتن پتا تریم چوٹ کود گئی
ژے مےٚ تتی ووٚن چلو چلو مےٚ کرِ ژےٚ مےٚ پریشان بہر صورت عیسا پیغمبر درٛایہِ برونٛٹھ پہم امہِ بستی منٛز نٮ۪بر اتٮ۪ن چھُ آبہٕ جویا وسان ناگہنا چھِ آبہٕ جویا چھِ وسان یہِ حظ چھِ زٔمیٖن مگر سیٚکی زٔمیٖن عیسا پیغمبر بیٖٹھ پتھر رَبہِ ہنا مۄنٛڈ اتھ بنایکھ سیرِ ترٛےٚ اتھ دِتُکھ حُکُم تُہۍ بٔنِو سۄن یِم ترٛٮ۪نوَے سیرِ بنے سۄن توجہ تھٲیزیو فٲصلہِ مقصدٕچ کتھ ییٚلہِ یِم سۄن بنے یِم ترٛےٚ سیرِ امہِ پتہٕ دوٚپمَس ہے وَلہٕ سا وۄنۍ تہِ کوٚر سفر ژےٚ تہٕ مےٚ یِکوٹے تاے اکھ گٔیی ژےٚ بیاکھ سۄن سیر گٔے مےٚ یہِ ترٛیِم اکھ دِمہٕ ہُہ تٔمِس ییٚمۍ ہُہ ترٛیِم ژوٚڑ نی ییٚمہِ ساتہٕ ترٛیِم ژوٚٹ کھیٚیہِ یا نِیہِ یہِ سیٖر دِمہٕ ہون سۄنہٕ سیٖر تٔمۍ دوٚپُن ہسا عیسا پیغمبر بہٕ اوسُے مزاق کران سَتے کھیٚیہِ مے ژےٚ ژےٚ پھٹُن شُکم یِم گٔیی ترٛٮ۪نوَے سیرِ ژےٚ شوٹس ترٛاو یَلہٕ ژٕ چھُکھا اِنسان کِنہٕ ژٕ چھُکھ جنٛگلی جانور پیغمبر ٲسِتھ تہِ توٚر نہٕ مےٚ فِکرِ ژٕ کۄس بَلاے چھُکھ ژےٚ ییٖتۍ موجزات ییٖتۍ کمالات ہٲیی ژےٚ مےٚ أکسٕے صبرس منٛز تَمہِ پَتہٕ چھُنہٕ ژٕ لورِ پٮ۪ٹھ سرُپ کران ژےٚ بَلاے نِش گژھِ نجات مگر یِم گٔے ترٛٮ۪نوٲے سیرِ ژےٚ مےٚ چھُنہٕ حاجت عیسا پیغمبر درٛایہِ توجہ تھٲیزیو یہِ چھُ پَکان سۄنہٕ سیرِ ترٛےٚ ہٮ۪تھ یِتھ پٲٹھۍ کۄچھِ منٛز اورٕ آیہِ نوجوان جورا جنٛگلس منٛز دوٚپُکھ آ شِکارے بَنیو چھُنا صلح أسۍ دِمو أمِس دَب زٕ ترٛےٚ دٔرۍ دٲرِتھ یہِ پیٚیہِ یِم سۄنہٕ سیرِ ترٛےٚ ژَلہوس ہٮ۪تھ أسۍ گٔے مالا مال ہُمن ٲس نیتھ بدلنے أمِس بدلے تَمہِ برونٛٹھ دوٚپنکھ ہے دوستو تَلے یور یِیِو مےٚ ژھُن خۄدایَن پھِرِ پھِرِ ییٖتِس کیٛاہ کَرٕ بہٕ ؤلِو تُہۍ تہِ نِیِو یہِ دوٚپمَس ہے وٕچھ سا اکھ گٔیی بایا ژےٚ اکھ سیٖر بیاکھ سیٖر گٔے مےٚ بیاکھ سیٖر گٔے ییٚمِس بٲیِس ترٛٮ۪ن گٔے ترٛےٚ یِمو دوٚپ ہے ٹھیٖک تہِ چھُ یہِ سُہ گوٚو برابر پتہ اَسہِ تہِ کَتیُک أسے گٔے مالا مال یِمو ووٚن أکِس دوستس دوٚپیس ژٕ گژھ بازر ژٕ اَن تَتہِ کیٚنٛہہ کھٮ۪نہٕ خٲطرٕ تَمہِ پَتہٕ بٲگراوو أسۍ یِم سۄنہٕ سیر تَمہِ پَتہٕ گژھو گرٕ ییٚلہِ بازر ووٚتھ أمِس تابن زدس بدلے نِیَتھ دوٚپُن بہٕ کھٮ۪مہٕ ییٚتی یہِ مےٚ کھیوٚن چھُ تہِ کھٮ۪مہٕ بہٕ ییٚتی شُکم تھاو بہٕ بٔرِتھ یژھان بہٕ یِمن کِس دِمہٕ تَتھ رَلاو بہٕ زہر ییٚلہِ یِم کھٮ۪ن بہٕ دَپکھ ہے شوٹس روٗد نہٕ وۄنۍ کھٮ۪نَس سُمبتھ جاے کِہیٖنۍ بہٕ آشُکم سیر گژھِ تُہۍ کھیٚیِو ییٚلہِ یِم کھٮ۪ن یِم مَرن سۄنہٕ سیر ترٛےٚ شیٚے پیٚیہِ مےٚ مگر یِمن بدلے تٔمِس برونٛٹھ نِیَتھ دوٚپُکھ ییٚلہِ یہِ اورٕ یِیہِ یہِ تہِ آسہِ پھُٹمُت وۄنۍ پانہٕ اورے لِہذا أسۍ تھاوو ڈنڈٕ زٕ ترٛےٚ أنِتھ أمِس تھاوو سمسوتُر أسۍ ییٚتی کٔرِتھ ییٚلہِ آو أمۍ تھوٚو یہِ کھنٛڈ چھِ پتہٕ ہے کھیٚیِو سا دوٚپمَس ڈر کٲم چھِ یِم وٲتۍ تھوٚد یِمو کوٚر أمِس ریٖمانٛڈ کھۄرنٹھ پٮ۪ٹھ تالہِ تام کوٚرُکھ شَلہٕ یہِ پوو یِمو یہِ موٗد أتی وۄنۍ دوٚپُکھ ہے وۄنۍ چھُ حِصہٕ کَرُن ڈۄڈ سیٖر گٔیی ژےٚ ڈۄڈ سیٖر گٔے مےٚ ہتا بِہو وۄنۍ کانٛہہ تھکھا وکھا پِتُرا ہٹیو وَلہٕ وۄنۍ کھٮ۪مہٕ گۄڈنٮ۪تھٕے بَتہٕ رٔسۍ یِمو تاون زدو کھیوٚو یہِ غذا اَتھ اوس رَلٲیِتھ زہر سۄنہٕ سیرِ ترٛےٚ روز أتی زہر پَتہٕ ییٚلہِ یِمو دۄیو تہِ کھیوٚو یِم تہِ موٗدۍ عیسا پیغمبر آیہِ اُمت ہٮ۪تھ واپَس اَپٲری اَتی وٲتۍ اوٚتَن خطاب کوٚرُکھ پَنٕنِس اُمَتَس اے میانیو اُمتیو یِہوے چھُ دُنیِہُک اَنجام خیال تھٲیزیو لاشہِ ترٛےٚ تہِ چھِ پَتھر سۄنہٕ سیر ترٛےٚ تہِ چھُ پَتھر میانیو اُمتیو یِہوے چھُ ییٚمہِ دُنیِہُک اَنجام لِہذا یِم تہِ میٲنۍ اُمتی آسن ییٚمہِ دُنیا نِش ٲسۍزیو پَنُن دامن بَچاوان لِہذا اگر أمۍ بیوقوٗفن اگر أمۍ بدتالے اِنسانن ہُہ عاما سُنٛدُے موجزٕ وٕچھاو روٗس کَٹھُن بَچہِ کھٮ۪تھ زِندٕ گژھُن سُے موجزٕ وٕچھان آبہٕ پیٹھۍ پَکُن سُے موجزٕ وٕچھان پھاسہِ کُٹھ پٮ۪ٹھ مۄکلُن بادشاہ مٔرِتھ زِندٕ گژھُن اگر یِم موجزٕ وٕچھان عیسا سُنٛد دامن رَچان اگر خۄداے سُنٛد دامن رَچان آز تہِ آسن تٔمِس وَنان ہے یہِ چھُ عیسا پیغمبر سُنٛد اُمتی یہِ چھُ عیسا سُنٛد صحابی مگر آز تہِ ییٚلہِ تٔمۍ سُنٛد ناو چھُ یِوان تَمہِ ساتہٕ چھِ سٲری بوزن وٲلۍ تہِ دِلس منٛز نفرت پٲدٕ کران وَنن وٲلۍ تہِ نفرت یہِ کوتاہ نصیٖب چھُ اِنسان اوسمُت أمِس توٚگ نہٕ تَتھ دورَس منٛز خۄدا تہٕ خۄداے سُنٛد اَتھ مٲرمُت پیغمبر پرٛزناوُن تٔمۍ دِژ دُنیاہَس ترجی لِہذا اَنجام چھُ تۄہہِ برونٛہہ کَنۍ اے کاش تٔمۍ آسہِ ہا خۄدا پرٛزنومُت تٔمۍ آسہِ ہا عیسا پرٛزنومُت آز تہِ آسہِ ہن تٔمِس وَنان رضی اللہ عنہُ تٔمِس چھُ خۄداے رٲضۍ سُہ چھُ عیسا سٕنٛدیو حواریو منٛز عیسا سٕنٛدیو صحابیو منٛز
لہذا اس نافرمان بنان امس دل گا سخت اس پہ دنیا ترجیح دن پہ کیا فن الجحیم ہی البابا بوزو آخری الفاظ یل انسان یمن گمراہی من مبتلا گسان انسان یمن آلائشن من مبتلا گسان انسان یمن بدگری من مبتلا گسان انسان یمن غلط کامل من مبتلا گسان پت امس دنیا سوری باسان آخرت نے آخرت نے یاد یمس نخرت یاد سہ لاگہ گھر ڈسکو ڈانس یمس نخرت یاد مسجد گوبیس ہات روپیے دن لانچس دی رات دہ ساس گیون والن دی تر ساس ڈیکوریشن دی وہ ساس درس گہ پنچہ روپیے گوبیس مولوی صاحب روپیے پانچ ہاتھ گوبنس مسجد شریف روپیے ساس گوبیس اور یمس خدا سن کت مان سی خرافات کران تمس دلک دنیا مت بدلان تمس پہ سور دنیا باسان آخرت مگر رب فرمان ول بوس انجام کیا اگر اس ماتامال گسو ماش نش گسو کف نش گسو پتہ اٹھ دہ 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 واپس یمو دپان گوبرا خالی اتو مگر گھر واپس کی وہ سنتر درجنا دم سو کیل درجنا دم سو یا کھانڈرسا دم سو یا بیے کی دم سو اللہ تعالیٰ تہ فرماوان ثے توکسی نب دنیا من زان ٹھے کر مین پہچان حاصل ول بوز انجام کیا ول بوز بدل کیا تھو میں فإن الجحیم ہی المأوى ٹھے تھو میں انجام نار جہنم نار سم تمبل اے خرافات کرن والے خاندرس من برائیاں گڑ برن والے بدعات سگ دن والے حرام کامن سگ دن والے ناجائز کامن سگ دن والے سم تمبل فإن الجحیم ہی المأوى یہ اگر عش تو آرام کرت ہوتے ظالم جہنم کتابن من آمت حضرت امام حسین سن اولاد علی بن حسین رضی اللہ تعالیٰ عنہ یم اک دہ گھر پران نماز کیا پران نماز نماز پران اچانک ہتن مکانس اک طرف پشس نار خدا سند طرف امتحان لوگ آئے ہمسائے آئے آب ہے کہتا ہے ہم چھاوا ہم کوشش کریں گو جلد چھت گھن مگر ہم نماز پران ہمو نماز ثٹ کہین یل یہ نماز وماز مکلو پھرت ات وچھ لوک آمت جمع گفیرا ہے لوکو تھی کیا کران لوکو تھی کیا یہ کران سے پتا ہسا پتا ہے آسم تہ کیا ون دس یت مکانس لوگ سائڈس نار آئی یہ چھت کر ایزا کرک دیت آلو دیت تہ گوس موجود مبارکس ایزا وات فرمو قسم واللہ قسم واللہ میں خدا سند قسم میں یم دنیا نارچ کہین تہ پتا کر لوگ کم سٹ لوگ کت پاٹ لوگ کم کور چھت بہس سجد ترت آخرت نار چھا بہس زمین ترت خدا سند بارگاہ من جہنم نار چھان کیا حوصلہ گھن اچھے حوصلہ من برائی سگ دان ہمیں خوفی آخرت اور کتابن من واقع آمت عیسا پیغمبر درائے اکہ دہ یمو وچھ پہاڑ ات پہاڑس وچھ اکہ طرف تہ کول پکان بیے طرف تہ کول پکان منزس وچھ پہاڑ بڑ حیران گئی خدایا یہ کیا عجیب چھس بہ وچھان ہپر تہ پہاڑس کول یپر تہ پہاڑس کول یوان کتہ یہ آب گھان کت آب ہیرا آئے ندا وہی آئے اے عیسا تعجب تعجب کیاز گو متعجب کیاز گو ول اس ون ہو یہ نا آب یہ پہاڑ میان خوف سن ودان یل میں وون کہ آخرت من بناوت بہ جہنم زون کی انسان تو پہاڑ یل ام یہ کریک بوز کہ پہاڑ تہ بن جہنم زون تن پہ یہ دشن عش تور عش ودان یہ آب آب کی یہ پہاڑ اللہ تعالیٰ سند خوف سے ودان اے مسلمان ثو گوکھ تم پہاڑ کھو تہ لچھ بوت گز دور تیرے اندر خوف نہیں رہا تیرے اندر حوصلے نہیں رہے تیرے اندر ایمان نہیں رہا تیرے اندر جذبات نہیں رہے امی عالمدار کشمیر شیخ العالم شیخ نور الدین نورانی رحمت اللہ ات آیتس تفسیر کران ان ترین آیتن فاما من تدا واسر الحیات الدنیا فإن الجحیم ہی المأوى یم نافرمانی کر یم سرکشی آش کرم پتہ بنو دنیا یار دنیا لوگ پتہ اور آخرتس من جہنم عالمدار کشمیر فرماوان
ہاپان یم دو دو زختا تتی ہا دپ ہا ساس کت کتے گناہ پننی تتی پانی مان تتی ہا دپ ہا ساس کت کتے اگر تمہیں نار سور گچے کو حلوان بدکارم دائر کے بدنام تو دی نا فرمان افسوس کیا تجہا انسان باسا گاس کٹ باسا کنج بھر باسا ہر مسا حساب ماجی زومت مے پہ آج دہ مگر کار وخرت اللہ تعالی کہار کرسی پہ بہت پنہ شان مطابق ربوبیت مطابق پتہ سرسی عالم آخرت کمانڈ چلاوان تو پتہ حکم دیوان یہ پہ تمہ سات انسانس یاد تھی کرو غور یہ غنیمت اس وقت آج میول اس وقت نصب روز من بوزو خدا سن کلام نبی سن کلام وہ بیاکھ نو نو طریقہ سانن گھرن من گمت اکثر بیشتر وش میں اکثر بیشتر سان ماج بین کور بالکل عبادت سے بالا تر بالکل عبادت کر سا پز پہ یت زمانس من جنتی موج بین کور یس پنس شرمس حیات پرد کرت حفاظت کرت پتہ آس نماز پران تلاوت کران ذکر ذکر خدا کران سا مے باسان ہتوں من اللہ کائنات نبی کیا فرمون حدیث پاکس من ابو حریرہ راوی فرمو کائنات پیغمبر صلی اللہ علیہ وسلم فرمو المرات سلط خمسہا یس موج بن کور پانچن نمازن حفاظت کرے کچن نمازن اتھا بہ یمن گفٹ بن پانچن نمازن روٹ کرے عذر شریف بغیر پانچ نماز پڑھے وسامت شہرہا عذر بغیر بی در ماہ رمضان چ روز و احسن فرجہا بی کر پنس عزت آبروس ات کر پانے عزت ات کر پرد داری حفاظت کر پنس پانس و اطاعت بالہا بی آشس نکاح کرت پت کر خاندار سز اطاعت ژور چیز ون اخ ون نماز بی ماہ رمضان چ روز بی پانس شرم و حیا حفاظت کریں شرم و حیا پانس مز زندہ کرن اور بے خاندار سز اطاعت نبی کریم فرمو فل تد فل تد خود من ای ابواب الجنت شاد اہد خاطر آشن اٹھ وے درواز جنت اس یل امس ماج بیل کوری یپر کھوچ تو تپر جنت کیا سانن ماجن بینن کورن چھا یہ خیال تر تو وچھو پنن پنن گرم کو دیو تو نظر بینن پنن گرس کو نظر آپ دیکھیں اس آسان خطاب اس دوران مسجد مز اجتماع مز پہرا یہ پان لالناوان یہ وہ سرودا ہو تم سات پتہ یل نبر درائے درواز پہ ون ہے واز اسا کن ترٹ ہتا ترٹ پیا دشمن یا اس واز رحمت یا اس واز مغفرت یا اس واز پتہ دوپس ہے کیا اس موضوع ہتا سکوس تھائی ہے یوتا یا تم پورا کان لہذا امس آسان یہ کہ موش ماز کوئنٹل آت ہومت مولوی سوال بروٹ کے پان آسان امس یہ روح درومت یا آسان چوڑ بران یا آسان کونگ تولان یا آسان داند بایا یا آسان نند کران یا آسان کھاندر کران یا آسان کیا تا کران یا آسان اوش کران ہوچ لال ناما پان مولوی سب دفن شاید امس گو میانی سی اثر لہذا ضرورت اس بات کی ہے اس عملاؤں اللہ زو وندھا خاتون جنت حضرت فاطمہ الزہرا رضی اللہ تعالی عنہ
روایتن من شامد فاطمہ زہرا رضی اللہ تعالیٰ عنہ کالچنس کام مکلاوان اولادن سویگت تھوان لیور پر ڈور پشس تھوان دیت اور بان سورس تھوان ویٹ ایم پتہ سرد راتن من چلے کلان کس موسمس من تراوان جی نماز پتہ سجد یوتا زیور تراوان بلال حبشی تحجت بانگوس پران پتہ فاطمہ زہرا سر مبارک تھو تلن خدایا ژے کیاز چھٹروت یہ رات فاطمہ ہس مکلو نا اک سجد تہ مگر چونی رات مکلے کیا تم ایس نا انسان تمو دت سان ماجن بین کورن یہ ہس حرکت یت علمدار کشمیر ون رحمت اللہ علیہ فرمو کور دو زائے رسول خدایس سائے کور زن آئے آل مشہور یم چیز میں ابتدا مز کر عرض بیاک چیز رودم عرض کرنے بس اوتر نکاح پران یپ کن ہم سائڈس اور پترو بایو مزے جماعت مہراز تمہیں پتا کی بہرحال اتس نکاح مجلس تو مے پر نکاح مگر ات ترک یہ ٹاس مے تھائے کنن اونج بیر مے دوپ ہے پروردگارا یہ ہولی دیوالی کن یہ خاندر وی واس پرنے خاطر کھڑا گوس بس تھوڑا یہ بت پہ تلان تک پرد مے چھ لحاظ وحاظ پہ روزان معاملات مز کی خدا سن قسم تم آمت بت کھین مشن مخالفت چھن میں کرن یت مجلس من کی تم آمت بت کھین تمو حضرت تم کمل یت پٹھ رو تم مخبرن ہی پٹھ تم تم سال 10 15 وے تور آمت سوی یمن چھ چر خار برون زالان تاز برو کی فرن پھاٹا وا تلو چپات کرن مس یسی آمد دس اگے چپات دبس مول زانی نو گوب جہات نو نو چھ تاز تراوان یہ چھ یہود نصارا کفر نو طریقہ ابو داؤد شریف اس مجو حدیث نبی صاحب فرمو من تشبہ قوم او من فرمو یس یم قومک طریق اختیار کرے خدا تلس محشرس من تھی قوم سی ٹاس پھاٹاون یہود نصارا مجوسن کافرن ہند طریقہ سہ شاد استن سہ شب برات استن شب قدر استن لکٹ عید استن بڑ عید استن کان تہ بوڑ دو استن کن تہ صورتس من چھ مسلمانس آتش بازی کرن جائز شریعتن چھ قطن اجازت دتمت امہ قسم کی لہذا اس کیاز تراو دہن ساسن مے حض بوزی تہ پندہن ساسن اردہن ساسن تراو ٹاس بس مز ان دہ مے مسز یہ گز پتہ مل ڈلیٹ لگے بلائے کہ تک مزے تھا مس مس صحابہ کرام مولتا امام محمد اس مجھے حدیث یہ آئی بخاری شریف برو 60 وری کتاب لکھنا اس مجھے 1005 حدیث یہ کتاب چھ مے نش موجود اس مجھے حدیث کہ جل صحابہ کرام اس نے سفر کرنا خاطر یا سفر پیٹھ اس واپس کیرا اور تیم اس گھری نیران گڑ اس روضہ پاکس پر حاضری دیوان اتے ضرور سلام پران دعا کران پت سفر اس گتان سفر پیٹھ جل واپس یہ بے اس اجت زیارت کو اس زیارت گنب خطر کر تم پہ درود سلام پران دعا کر پہ پن گھر واپس اچان اتھے پہ گھان یعنی تصور موت یاد کرنا ژے لوگ سفر وی سہ سفر شروع کر میوٹ زیوٹ تو کروٹ سفر لہذا موت تھی ہر وقت یاد بیگز خدا پنہ خاطر تہ رت کائنات خاطر تہ رت یم ساری طریق یمن لوگ اس شرک ون یمن لگ اس بدعات ون یمن لگ اس کفر ون یمن لگ اس نجانے کم کم یسی ناو دین لہذا ضرورت اس بات کی ہے نوجوانو تھی گٹو کمر تھی گٹو کمر انقلاب چھ کتھے آپ کے پیچھے پیچھے ہزاروں جوان سدھر جائیں گے یہ محفل گھس روز یتی محدود کی بلکہ یہ گھس یم ہور علاقس مز پکن یہ گھس یم بون تہ علاقس مز پکن یہ گھس ام بون تہ علاقس مز پکن یت پہ اکس شاید گیون وول ژونک من جنازے وتھان توتا خاندرس یوتامت گڑ آس رات راتس ننگ ناگ چلان پہ صبحنس ادی خاندر یس یہ رت کھسان پہ صبحنس اد لک دپان ہے راتس آو مزہ لہذا یہ چاہو تہس گامس من یہ گھس نیر یہ ضروری تھی میون گھر ہے دعوت مے آس ڈیٹ نا دوسرے کسی مولوی صاحب کو بلاؤ اپنے اماموں کو کہو اپنے خطیبوں کو کہو لکٹن مکٹن مولوی صاحبن ون ولو آج مود راح ناؤ چھس میں گومت مود راح مگر یہ بدلاؤ ہن خدا سندس نبی سندس یادس مز یہ رات تاکہ یم کے برکت سے کر اللہ تعالی سان حالن پہ رحم لہذا ساری کرزیو عمل کرنچ کوشش اس عملو تھی تمل ازو سون دعا تھی سی پروردگارا یم کلمات یہ واز یہ تبلیغ یم آیات بینات حدیث سن پارن آئے یم کر پنہ بارگاہ مز قبول بعد قبولیت
کر ام کس فیضس رحمتس مغفرتس عنایتس امیدوار یم بزرگ نوجوان لکٹ بڑ مرد و زن ماج بین کور ونکس یت سرد رس من یتنس یت صاحبانس من رود بنی آس خدائے سری چانس رضاس طالب یہ وقت ٹھیک پسند نصب شبد پاس اخر ٹوٹ چھم تم وقت یم مونگم تس تم یہ عارف بلکہ قرآن مجیدس احدیث مبارکن ترجمانی کرم بار اللہ خدا یہ وقت ٹھیک پسند یمی وقت کہ تو فیل کر سنس نارس گلزار شفیق صاحب تون سلامت اہد عیال تھو سلامت اہد مول موج سلامت اہز یہ شاد بنو اہد خاطر باعث برکت اہد یہ خاندر بنو اہد خاطر باعث رحمت اہد یہ نکاح بنو اہد خاطر باعث نجات بیت سن نوجوان تہ رت ہدایت عالم کن مسلمان رت ہدایت پڑھن ولس تہ کر رت ہدایت مان ماجن بین کور رت ہدایت یم وسوان مجلسن من لس ڈون خاطر تمہن کر رت ہدایت پروردگار سان خان کر عبدل احباد سان ماجن بین کور کر ہدایت سان نوجوان کر ہدایت آج کر پانچ وقت نماز پڑھن ہدایت تلاوت قرآن کر ہدایت ذکر و اذکار تسبیح و تحلیلات نعت و مناجات پڑھن کر ہدایت پروردگار تھاو در امن و امان سکرات و موت سہل تو آسان سان حق دارن مغفرت سان امیدوار مغفرت بار اللہ پروردگار یمن نکاح فاتح پڑھن سم تم مغفرت از دد لدن دادن دوا مرض دارن مردن شفا قرض دارن قرضن ادا کور مالن کر پرد پوشی کور مالن کر ستر ظاہر و ستر باطن عطا کور مالن سو سور سامان بنی آز خدایا یم یت مجلس من مرد و زن لکٹ بڑ مرضن من آمد النہ تو ول بنی آز خدایا آز کر تمام دادن دوا آز کر مرضن شفا عالم کن بیمار انسان یم مے زیر نظر بیمار تمن بخش شفا پروردگار یم بستی ہندن بیمارن شفا یم تہ شفیق صاحب نس گرس من مریض مرد و زن پروردگار تمن بخش شفا رب العالمین سانن اولادن رت ہدایت یم یت مجلس من بے روزگار تمن سوز روزگار بیکارن سوز کاروبار بے ہدایتن کر ہدایت یمو سوال دعا کرنے ذمہ داری تھو تہ حاجات کر روا پروردگار تہند مطالب کر روا اے بار اللہ خدایا سان دل پھر پنس اطاعتس کن سان دل پھر پنس عبادتس کن رب العالمین یم حجاج کرام مختلف حادثاتن من شہید گئی تہن شہادت کر قبول پروردگار تہند درجات کر بلند تہند گری کے رحمت کر عطا تہند لواحقین صبر جمیل کر توفیق سان حق دار انسان سان امیدوار انسان رب العالمین سانس مدنس اجابت سانس پرنس قبولیت ہاو در امن الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم ربنا تقبل منا انک انت السمیع العلیم